حضرت تُہۍ ؤنۍ تو مےٚ یہِ چِلاے کٕنان کٔژن دۄہن چھِ آسان ژتجیہن دۄہن چھُ آسان مُکمل مُکمل چھُ ژتجیہن دۄہن آسان پتہٕ چھِ فرؤریس منٛز پیٚوان زٔمیٖنس ٹیمبر چھپا چھِ ٹیمبر کیاہ آسان چھِ اتھ متعلق کٔرتو اسہِ زانکٲری پیٚوان یہِ زٔمیٖنس ٹیمبر یُس یہِ ٹیمبر گٔے نہ ٹیمبر یہِ چھُ اتھ چھُ وۄنۍ ناو ژھنمُت ٹیمبر نتہٕ گوٚو یہِ زٔمیٖن تلہٕ وٕچھنہِ بالکل آب بنیومُت بالکل چھُ ٹیمبر باسان یتھ چھِ ونان ٹیمبر ٹیمبر یعنی کہِ وٕچھنن گرم زٔمیٖن تلے گرن ٹھیٖک شیٖن چھُ تلے گرن اتھ چھُ آب گژھان ٹھیٖک پتہٕ چھِ یہِ پتہٕ اسہِ باسان پٮ۪ٹھٕ کۄکر ہِش بالکل نہ باسان پٮ۪ٹھٕ صاف بالکل تَمہِ موٗجوٗب چھِ اتھ لگان پٮ۪ٹھٕ کۄکر اتھ چھُ تلے اتھ آب گژھان وۄنۍ ہیٚکہِ نہٕ اتھ نیٖرِتھ شیٖنس مےٚ ووٚن نہ یہِ اوسُس تَنہٕ تہِ وَنان اَمہِ موٗجوٗب لگان نب چھُ آسان پٮ۪ٹھٕ صاف بالکل تَمہِ موٗجوٗب چھُ پٮ۪ٹھٕ ہٮ۪کان کۄکر لٔگِتھ بالکل مگر تَلہٕ چھِ آسان زٔمیٖن تَلہٕ چھِ وٕچھنہٕ زٔمیٖن وٕچھنہٕ زٔمیٖن أتھۍ چھِ وَنان أسۍ اہن حظ بیاکھ سوال حضرت چھُ یہِ چھِ شیٖن چھُنہ آز یہِ چھُ واریاہ شیٖن یہِ کِتھ پٲٹھۍ گَلہِ وۄنۍ یَتھ چھِ نہ چھُ یَپٲرۍ سَمنٛدر نزدیٖک نہ چھُ کۄل نزدیٖک نہ چھُ یَپٲرۍ دٔریاو نزدیٖک اَتھ یہِ کِتھ پٲٹھۍ گَلہِ وۄنۍ یہِ گَلہِ اَتھ کیاہ چھُ کَرُن اَسہِ اَتھ کٔرِتھ جانکٲری یہِ گَلہِ یِتھٕے کٲٹھۍ حظ ییٚلہِ تَلہٕ گٔے نہ ٹیمبر پھیرِ زٔمیٖنَس بِلکُل اَمہِ سۭتۍ گَلہِ یہِ تَلے اَسہِ تَلہِ فِکرِ یہِ کَپٲرۍ گَلیو یہِ چھُ لوٚتُل گَلان ٹھیٖک بیٚیہِ ییٚلہِ پٮ۪ٹھٕ نب تہِ روزِ صاف تاپھ تہِ روزِ اِنشاء اللہ یہِ گَلہِ سورُے تہٕ یہِ روزِ نہٕ چلان اَتھ ووٚن مہجوٗرَن دوٚپُن مہجوٗر لولٕکۍ سر سر وَنٛدٕ ژَلہِ شیٖن گَلہِ بیٚیہِ یی بہار سُے بہار یی وۄنۍ مہجوٗرَس صٲبَن حظ دوٚپُن وَنٛدٕ ژَلہِ شیٖن گَلہِ وَنٛدٕ ژَلہِ شیٖن گَلہِ بیٚیہِ یی بہار مہجوٗر لولٕکۍ لولُک ساز تھاو تَیار ژَلہِ شیٖن گَلہِ بیٚیہِ یی بہار واہ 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 اِنشاء اللہ گوٚو اَسہِ چھِ تَیار روزُن کامہِ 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 کار خٲطرٕ روزُن پَریشان چھُنہٕ اَسہِ گژھان کِہیٖنۍ حظ گژھِ اِنشاء اللہ پَریشٲنی چھُنہٕ اَسہِ ہیٚنۍ کِہیٖنۍ یِم بال ژَلن پانے یِم بال ژَلن پانے